Class 9th، subject math، topic چھُ کواڈریلیٹرل، اَمیُک سب ٹاپِک چھُ converse of square on theorem۔ Square theorem ہُنٛد کنوٲرس چھُ اَسہِ آز پَرُن۔ تہٕ اَمیُک سٹیٹمنٹ چھُ، if the diagonals of a quadrilateral are equal and bisect each other at right angles, then prove that the quadrilateral is a square. اَسہِ نِش چھُ أکہِ یہِ کواڈریلیٹرل دِتھ ABCD۔ یہِ چھُ وَنان، اگر ہسا یَتھ کواڈریلیٹرلس ڈایگنلز آسَن ایٖکوَل، گوٚو AC equal to BD, and bisect each other. Bisect each other means OA equal to OC and OB equal to OD. At right angles means کہِ یِم ہسا چھُ 90 ڈگری اینگل بناوان اَکہِ یَتھ۔ گوٚو کہِ اَسہِ چھُ یہِ یَتھ منٛز، یہِ چھُ رِوٲرس اَمیُک۔ اَسہِ چھُ یہِ یَتھ منٛز کَرُن، پرٛوٗ چھُ اَسہِ کَرُن۔ اَکھ چھُ اَسہِ وَنٕنۍ ڈایگنلز ہسا چھِ ایٖکوَل، مِثال AC equal to BD، اَکھ چھُ اَسہِ ہاوُن یہِ نمبر اَکھ۔ بیٚیہِ چھِ ڈایگنلز کَران bisect, that means OA equal to OB and OC equal to OD. نہ، OA، sorry, OA equal to OC and OB equal to OD. OA equal to OC and OB equal to OD. Bisect each other at right angles، مطلب گوٚو کہِ یِم ہسا چھِ، یِم ڈایگنل زٕ چھِ، یِم چھِ اکھ أکِس پٮ۪ٹھ پرپنڈِکیوٗلر۔ گوٚو أسۍ لیکھو یِتھ پٲٹھۍ، AC perpendicular on BD، AC perpendicular on BD۔ گوٚو کہِ وۄنۍ چھِ اَسہِ کَرٕنۍ کٲم، أسۍ کِتھ پٲٹھۍ ہاوون یہِ کواڈریلیٹرل ہسا چھُ سُکیر۔ سُکیر میٖنٕز کہِ اَتھ گژھن آل سایڈٕس آسٕنۍ ایٖکوَل۔ گوٚو AB equal to BC equal to CD equal to DA، equal to DA۔ اَکھ چھِ اَسہِ ہاوُن سایڈٕس آر ایٖکوَل، بیٚیہِ چھُ اَسہِ ہاوُن یہِ یَتھ منٛز ایٖچ اینگل یہِ ہسا چھُ ایٖکوَل ٹُو 90 ڈگری۔ گوٚو ییٚمیُک پرٛٮ۪تھ کانٛہہ اینگل، ژۄنوَے اِنٹیٖریَر اینگل، یِم گژھن آسٕنۍ 90 ڈگریٖز برابر۔ گوٚو یہِ ہاونہٕ خٲطرٕ، یہِ پرٛوٗ کرنہٕ خٲطرٕ کرو أسۍ کٲم۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ تۄہہِ یہِ، یُس یہِ کواڈریلیٹرل چھُ، یہِ سُکیر چھُ، اَسہِ یہِ سُکیر ہاوُن چھُ، یہِ ہسا چھُ سُکیر۔ أسۍ کرو یَتھ منٛز کٲم، یَتھ منٛز نِموکھ أسۍ اَکہِ یِم ایڈجسنٹ ٹرٛینگلہٕ زٕ، اَکہِ یِم ایڈجسنٹ ٹرٛینگلہٕ زٕ، یِم ایڈجسنٹ ٹرٛینگلہٕ زٕ، یِم کروکھ أسۍ پانہٕ ؤنۍ کانگرنٹ۔ کیٛاہ کروکھ؟ یِم کروکھ پانہٕ ؤنۍ کانگرنٹ۔ کانگرنٹ کرنہٕ خٲطرٕ کیٛاہ چھُ اَسہِ وٕچھُن؟ نمبر اکھ، اکھ چھُ اَتھ أکہِ یہِ OA side, یُس یَتھ یہِ OA چھُ، یہِ OA چھُ یَتھ، یہِ چھُ یَتھ کامن۔ گوٚو اَسہِ میوٗل اکھ S کانگرنٹ کرنہٕ خٲطرٕ۔ بیٚیہِ چوٗنٛکہِ یہِ چھُ اَسہِ تھیورمہِ منٛز وَنان، یِم ہسا چھِ بایسیکٹ کران ایٖچ اَدر۔ گوٚو یُس اَسہِ پرلولوگرامٕچ کنوٲرس پوٚرمُت چھُ، if the diagonals of a parallelogram, if the diagonals of a quadrilateral bisect each other, then prove that it is a parallelogram. گوٚو کہِ اَکہِ یہِ OA، یہِ OB چھُ equal to OD، OB equal to OD۔ میوٗل اَسہِ أکہِ بیٛاکھ S تہِ، میوٗل اَسہِ بیٛاکھ S تہِ۔ بیٚیہِ وٕچھو پَتہٕ، چوٗنٛکہِ اَسہِ چھِ ہاوٕنۍ سایڈٕس ایٖکوَل، اَکہِ یہِ سایڈ چھُ یَتھ ہاوُن برابر، اس لیے چَلہِ نہٕ اَسہِ ٹرٛپٕل S کینٛہہ، ٹرٛپٕل S چَلہِ نہٕ اَسہِ کینٛہہ۔ اَسہِ چَلہِ اَتہِ تیٚلہِ، اَسہِ چھُ ہاوُن کرٛایٹیٖریا SAS۔ گوٚو کہِ یُس یہِ یَتَتھ أکہِ یہِ اینگل چھُ، أکہِ یہِ اینگل، ییٚمہِ ساتہٕ یہِ بایسیکٹ کران چھُ at right angles, that means یِم اینگل زٕ چھِ برابر۔ گوٚو کہِ أسۍ نِمو یَتھ منٛز سایڈ زٕ تہٕ اَکھ اِنکلوٗڈِڈ اینگل۔ یہِ سایڈ وٕچھ، ییٚمہِ ٹرٛینگلہِ ہُنٛد یہِ سایڈ تہٕ یہِ اینگل تہٕ یہِ سایڈ۔ یِتھَے پٲٹھۍ ییٚمہِ ٹرٛینگلہِ ہُنٛد یہِ سایڈ، یہِ اینگل تہٕ یہِ سایڈ۔ گوٚو SAS سۭتۍ ہٮ۪کوکھ أسۍ یِم ٹرٛینگلہٕ زٕ پانہٕ ؤنۍ کانگرنٹ ہٲوِتھ۔ پتہٕ کرو أسۍ CPCT کہِ ذٔریعہٕ ہٮ۪کو أسۍ ؤنِتھ، چوٗنٛکہِ یِم زٕ سایڈ چھِ یِمن کارسپانڈنگ ٹرٛینگلن ہٕنٛز، یِم گٔے پانہٕ ؤنۍ ایٖکوَل۔ گوٚو کہِ أسۍ ہٮ۪کو ؤنِتھ AB equal to AD، AB equal to AD۔ یِتھَے پٲٹھۍ گٔے پتہٕ یِمن ٹرٛینگلن دۄن۔ گوٚو کہِ یِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ ؤنِتھ کہِ پتہٕ چھُ یَتھ منٛز اَمہِ علاوٕ چھِ أسۍ وَنان، چوٗنٛکہِ ڈایگنلز چھِ یَتھ منٛز بایسیکٹ کران، یُس اَسہِ یَتَتھ لیوٗکھ ٲدۍ OA equal to OB، OA equal to OC and OB equal to OD۔ گوٚو، تیٚلہِ چھُ یہِ پرللوگرام۔ گوٚو، اگر أسۍ یَتَتھ لیکھو یِتھ پٲٹھۍ، since the diagonals of a quadrilateral bisect each other, it must be a parallelogram, it must be a parallelogram. ییٚلہِ یہِ پرللوگرام چھُ، پرللوگرامس منٛز کیٛاہ چھُ آسان؟ Opposite sides equal. گوٚو کہِ AD چھُ برابر تیٚلہِ BC یَس، AB چھُ برابر CD یَس۔ پتہٕ ییٚمہِ ساتہٕ أسۍ یِم زٕ چیٖز کرو، یُس اَسہِ CPCT سۭتۍ ہوو یہِ سایڈ تہٕ یہِ سایڈ پانہٕ ؤنۍ برابر، بیٚیہِ ییٚلہِ اَسہِ پرللوگرام یوٗز کوٚر یَتَتھ، اَتھ منٛز چھِ اَپوزِٹ سایڈس آسان ایٖکوَل، اَپوزِٹ سایڈس آسان، اَتَتھ بَنَن یِم زٕ، فار ایٚگزامپٕل أسۍ وَنو یِم چھِ زٕ اِکویشنہٕ، یِم ییٚمہِ ساتہٕ أسۍ کَمپِیَر کَروکھ پانہٕ ؤنۍ، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ یُس ہسا یہِ کواڈرِلیٹرل چھُ، یہِ کواڈرِلیٹرل ہسا چھُ سُکایَر۔ نہ، یَتھ کواڈرِلیٹرلس ہسا چھِ سٲری سایڈس ایٖکوَل۔ مگر یہِ سۭتۍ ہٮ۪کو نہٕ أسۍ ؤنِتھ یہِ چھُ سُکایَر، کیٛازِ ییٚلہِ یہِ پرللوگرام چھُ، آل سایڈس درٛاے اَتھ ایٖکوَل۔ گوٚو، a parallelogram whose all sides are equal، تَتھ ہٮ۪کو نہٕ سُکایَر أسۍ ؤنِتھ کینٛہہ، تَتھ ہٮ۪کو أسۍ رامبس تہِ ؤنِتھ، کیٛازِ رامبسَس چھِ آسان سٲری سایڈس ایٖکوَل۔ گوٚو کہِ سایڈس ایٖکوَل ہاونہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ یہِ ہسا چھُ سُکایَر، کیٛازِ یہِ چھُ رامبس تہِ۔ وۄنۍ ییٚلہِ أسۍ وَنو کہِ یہِ ہسا چھُ، یہِ چھُ اَسہِ پرٛوٗ دیُن کٔرِتھ، یہِ ہسا چھُ سُکایَر، تیٚلہِ چھُ اَسہِ بیٛاکھ چیٖز یہِ یَتھ منٛز کَرُن، اَسہِ چھُ ہاوُن کہِ ییٚمیُک ایٖچ اینٛگل ہسا چھُ 90 ڈگری۔ أکہِ یِم اینٛگلز ہسا چھِ پانہٕ ؤنۍ 90 ڈگری۔ گوٚو ییٚلہِ اینٛگلز تہِ آسَن 90 ڈگری، گوٚو آو اَتھ منٛز تیٚلہِ ریکٹ اینٛگل، تیٚلہِ ہٮ۪کو ؤنِتھ یہِ ہسا چھُ ریکٹ اینٛگل۔ ییٚمہِ ساتہٕ اَتھ منٛز سٲری سایڈس آیہِ ایٖکوَل، تَمہِ ساتہٕ ہٮ۪کو بہٕ ؤنِتھ، آو اَتھ منٛز رامبس تہِ۔ گوٚو ییٚلہِ رامبس تہِ، ریکٹ اینٛگل تہِ، پرللوگرام تہِ، بیٚیہِ ییٚمہِ ساتہٕ ڈایگنلز بایسیکٹ گٔے ایٹ رایٹ اینٛگل، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ یُس ہسا یہِ کواڈرِلیٹرل چھُ، یہِ ہسا چھُ square. This quadrilateral ABCD is a square. مگر اَتھ منٛز کیٛاہ چھُ اَسہِ کَرُن؟ گۄڈٕ چھُ اَسہِ کَرُن رامبس اَتھ منٛز اِنوالو۔ گوٚو رامبسہٕ خٲطرٕ چھِ ایڈجسنٹ ٹرٛینگلز نِنۍ۔ تَمہِ پَتہٕ چھُ پرللوگرام کَرُن یَتھ منٛز یوٗز، گژھن تَمہِ سۭتۍ سایڈس ایٖکوَل۔ اَمہِ پَتہٕ چھُ اَسہِ ریکٹ اینٛگل کَرُن یَتھ منٛز اِنوالو، ییٚمہِ سۭتۍ أسۍ اینٛگلز ہاوو 90 ڈگری۔ سُہ 90 ڈگری ہاونہٕ خٲطرٕ چھُ اَسہِ لیٖنیَر پیَرُک سہارا نیُن۔ گوٚو تَمہِ سۭتۍ گژھِ اَسہِ پَتہٕ یہِ پرٛوٗ کہِ ییٚمیُک ایٖچ اینٛگل ہسا چھُ 90 ڈگری۔ تیٚلی ہٮ۪کو أسۍ پَتہٕ یہِ ؤنِتھ کہِ یہِ کواڈرِلیٹرل ہسا چھُ سُکایَر۔ گوٚو تیٚلہِ کَرو أسۍ سٹارٹ۔ سولوٗشن۔ گۄڈٕنیتھٕے گوٚو یَتھ منٛز گِوٕن۔ گِوٕن کیٛاہ چھُ اَسہِ یَتھ منٛز؟ گِوٕن چھُ، اَسہِ چھُ ABCD، یہِ چھُ is a quadrilateral, is a quadrilateral. مگر اَتھ کواڈرِلیٹرلس منٛز کیٛاہ چھُ؟ اِن وِچ اَسہِ چھُ وَنان diagonals are equal، diagonals are equal، گوٚو AC equal to BD، AC equal to BD۔ بیٚیہِ چھُ وَنان یہِ ہسا چھُ بایسیکٹ کران، کیٛازِ پرللوگرامُک۔ گوٚو تیٚلہِ ہٮ۪کو أسۍ لیکھِتھ OA equal to OC and OB equal to OD۔ گوٚو یہِ، بیٚیہِ چھُ وَنان یہِ ہسا چھُ بایسیکٹ کران ایٹ رایٹ اینٛگل۔ تیٚلہِ وَنو أسۍ یِم ہسا چھِ ڈایگنلز زٕ perpendicular to each other, AC is perpendicular on BD۔ یہِ چیٖز چھُ اَسہِ گِوٕن دِتھ۔ اَمہِ علاوٕ چھُنہٕ اَسہِ گِوٕن، یی چھُ اَسہِ گِوٕن دِتھ۔ کیٛازِ یہِ چھُ ییٚمیُک کَنوٲرٕس چھُ ییٚمہِ سُکایَر تھیورمہِ ہُنٛد۔ کیٛازِ سُکایَر تھیورمہِ منٛز کٕم کٕم پراپرٹیٖز کَرِ اَسہِ یہِ یوٗز، تِموے سۭتۍ چھُ اَسہِ وٕنکیٚنَس یہِ ہاوُن کہِ یُس ہسا یِم پراپرٹی اَسہِ کَرِ، تِمو پراپرٹیٖزو سۭتۍ چھُ اَسہِ وَنُن کہِ یُس یہِ کواڈرِلیٹرل چھُ، یہِ کواڈرِلیٹرل ہسا چھُ سُکایَر۔ گوٚو تیٚلہِ چھُ اَسہِ ٹُو پرٛوٗ کَرُن۔ ٹُو پرٛوٗ چھُ اَسہِ ہاوُن، أسۍ وَنو ABCD is a square, is a square. اَسہِ ووٚن یہِ چھُ سُکیر، مگر کِتھ پٲٹھۍ؟ میتھمیٹِکلی کِتھ پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ یہِ چھُ سُکیر؟ That is, تَمیُک مطلب گوٚو، تیٚلہِ چھُ AB equal to BC equal to CD equal to DE۔ سایڈو سۭتۍ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، کیٛازِ تۄہہِ ووٚن مےٚ وۄنۍ سایڈو سۭتۍ ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا چھُ رمبس تہِ، کیٛازِ رمبس چھِ آسان آل سایڈس ایٖکوَل۔ اَتھ کُس چھُ بیٛاکھ property? Each angle equal to 90 degree۔ گوٚو angle A equal to angle B equal to angle C equal to angle D equal to 90 degree۔ یہِ چیٖز چھُ اَسہِ پرٛوٗ کَرُن۔ اَمہِ پَتہٕ گوٚو پرٛوٗف۔ پرٛوٗفَس منٛز کیٛاہ کَرو؟ تۄہہِ ووٚن مےٚ وۄنۍ أسۍ کَرون یَتھ منٛز اِنوالو رامبسٕچ تھیورم، یُس اَسہِ رامبسَس منٛز پرٛوٗ کوٚر۔ أسۍ نِموکھ اَکہِ یِم ایڈجسنٹ ٹرٛینٛگلہٕ زٕ۔ اَکھ گوٚو اِن triangle AOB and AOD۔ Triangle AOB and AOD۔ یِمَن منٛز کیٛاہ چھُ؟ یَتھ ٹرٛینٛگلہِ AOB گٔے یہِ ٹرٛینٛگل تہٕ AOD یِم ٹرٛینٛگل۔ اَتھ منٛز چھُ گۄڈٕنیتھٕے اَسہِ پَتہ یُس یہِ OA چھُ، یہِ چھُ کامن۔ OA چھُ کامن۔ گوٚو أسۍ لیکھو تیٚلہِ OA یا AO equal to AO۔ یہِ چھُ کامن، گوٚو اَتھ گوٚو یوکُن لیکھُن، یہِ ہسا چھُ کامن۔ بیٚیہِ چھُ اَسہِ وَنان ڈایگنلز کَران ہسا چھُ بایسیکٹ، گوٚو OB equal to OD۔ OB equal to OD۔ یہِ تہِ چھُ اَسہِ گِوٕن أکی یَتھ منٛز۔ بیٚیہِ کیٛاہ چھُ بیٛاکھ چیٖز؟ بیٚیہِ گوٚو أکی یہِ اینٛگل AOB، أکی یہِ اینٛگل AOB۔ بیٚیہِ گوٚو angle AOB، AOB equal to AOD۔ اَکہِ یہِ اینٛگل تہٕ یہِ اینٛگل چھُ پانہٕ ؤنۍ برابر۔ Angle AOB equal to angle AOD۔ Angle AOD۔ کیٛازِ؟ Since AC perpendicular on BD، BD or أسۍ لیکھو BD perpendicular on AC۔ یہِ چھُ اَتھ ریٖزن۔ گوٚو آے اَسہِ S، S تہٕ A، گوٚو SAS۔ گوٚو therefore triangle AOB congruent to triangle AOD by SAS rule۔ وۄنۍ گوٚو ہاے اَسہِ یِم ٹرٛینٛگلہٕ زٕ چھِ کانگرنٹ۔ تیٚلہِ کیٛاہ وَنو أسۍ؟ یُس یہِ اینٛگل چھُ، اَتھ چھُ اَپوزِٹ سایڈ یہِ، یَتھ اینٛگلَس چھُ اَپوزِٹ سایڈ یہِ۔ چوٗنٛکہِ یِم اینٛگلہٕ زٕ چھِ ایٖکوَل، اَپوزِٹ سایڈٕس یِم، تِم تہِ آسَن پانہٕ ؤنۍ ایٖکوَل۔ گوٚو تیٚلہِ ہٮ۪کو نہ أسۍ یہِ لیکھِتھ AD equal to AB۔ Therefore AB equal to AD or DA۔ اَتھ گوٚو لیکھُن باے CPCT۔ گوٚو CPCT سۭتۍ ہوو اَسہِ کہِ یِم زٕ سایڈٕس ہسا چھِ پانہٕ ؤنۍ ایٖکوَل۔ پَتہٕ لیکھو أسۍ یِتھ پٲٹھۍ، also since diagonals of a quadrilateral bisect each other۔ یہِ چھُ اَسہِ اورَے دِتھ گِونَس منٛز۔ کواڈرِلیٹرل ہسا چھُ ڈایگنلز، یِم کواڈرِلیٹرل چھِ، یِم چھِ بایسیکٹ کران۔ دیرفور it, تیٚلہِ کیٛاہ آسہِ؟ It must be a parallelogram۔ ییٚلہِ ڈایگنلز بایسیکٹ چھِ کران، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا چھُ پیرللوگرام۔ That is, تیٚلہِ ہٮ۪کو نہ یِتھ پٲٹھۍ أسۍ ؤنِتھ، AD equal to BC۔ AD ہسا چھُ برابر BC یَس۔ کیٛازِ؟ پیرللوگرامَس چھِ property opposite sides are equal۔ یِتھَے پٲٹھۍ گوٚو AB equal to CD and AB equal to CD۔ AB equal to CD۔ یُس اَسہِ یَتَتھ ہایا AB equal to AD، CPCT کہِ ذٔریعہٕ ہایا یہِ۔ اَتھ تھٲیتو تُہۍ ناو first and this is second۔ And this is، compare کَرو أسۍ، گوٚو from first and second۔ First and second۔ ییٚلہِ أسۍ فٔسٹ تہٕ سیکنڈ کَرو أسۍ کمپیئر، یَپٲرۍ چھُ یِم زٕ سایڈٕس پانہٕ ؤنۍ ایٖکوَل، یہِ سایڈ چھُ برابر یَتھ، یہِ سایڈ چھُ برابر یَتھ، تیٚلہِ ہٮ۪کو نا أسۍ یہِ ؤنِتھ، then we can say that AB equal to BC equal to CD equal to DE, equal to DE۔ اَتھ تھاوو أسۍ ناو، this is equation third۔ اَتھ تھٲیتو ناو تھٲڈ۔ وۄنۍ کَرو أسۍ کٲم، چوٗنٛکہِ ہوو اَسہِ کہِ سایڈٕس چھِ سٲری اِکوَل، سایڈٕس چھِ سٲری اِکوَل، سایڈسو سۭتۍ اِکوَل ہاونہٕ سۭتۍ ووٚن مےٚ تۄہہِ وٕنۍ، تیٚلہِ ہٮ۪کو أسۍ اَتھ ؤنِتھ، اَتھ پیرللوگرام، یہِ ہسا چھُ رمبس تہِ۔ مگر چوٗنٛکہِ اَسہِ چھُ یہِ سُکایَر ہاونہٕ خٲطرٕ چھُ اَسہِ یہِ تہِ ہاوُن، اَتھ منٛز یہِ تہِ پرٛوٗ کَرُن یہِ پرٛاپرٹی کہِ اَتھ ہسا چھُ ایٖچ اینٛگل 90 ڈگری۔ گوٚو کہِ وٕنکیٚنَس کَرو أسۍ یَتھ منٛز ریکٹ اینٛگل یوٗز۔ سۄ چھِ آرم۔ گوٚو ریکٹ اینٛگلَس منٛز کیٛاہ کوٚر اَسہِ اوترٕ؟ ریکٹ اینٛگلَس منٛز گژھن، چوٗنٛکہِ ڈایگنلٕز گژھن گژھٕنۍ اِکوَل۔ تَتھ منٛز ٲسۍ أسۍ نِوان اَکہِ یِم تھیورمہٕ، یہِ ٹرٛینٛگلہٕ۔ اَکھ گوٚو DAB گٔے أکہِ یہِ ٹرٛینٛگل، بیٚیہِ گوٚو بیٛاکھ BAC گٔے أکہِ یہِ ٹرٛینٛگل، یِم زٕ ٹرٛینٛگلٕز۔ تیٚلہِ لیکھو أسۍ یِتھ پٲٹھۍ، now in triangle ABD and triangle BAC we have، یِمن دۄن ٹرٛینٛگلن منٛز کیٛاہ چھُ؟ ABD اَکہِ یہِ ٹرٛینٛگل تہٕ BAC گٔے یہِ ٹرٛینٛگل۔ یِمن دۄن ٹرٛینٛگلن منٛز کیٛاہ چھُ اَسہِ؟ یِمن دۄن ٹرٛینٛگلن منٛز چھُ اَسہِ، گۄڈٕنیتھٕے چھُ اَسہِ AB اَکہِ، AB equal to BA۔ یُس مےٚ راتھ تۄہہِ ووٚن کہِ کِتھ پٲٹھۍ چھُ اَتھ اَصٕل طریٖقہٕ لیکھنُک۔ یہِ چھُ کامن سایڈ، چھُنہ؟ AB equal to BA، یہِ AB چھُ ییٚمہِ ٹرٛینٛگلہِ ہُنٛد تہِ، ییٚمہِ ٹرٛینٛگلہِ ہُنٛد سایڈ تہِ۔ بیٚیہِ کیٛاہ چھُ اَتھ منٛز بیٛاکھ چیٖز؟ بیٚیہِ چھُ اَتھ منٛز AD equal to BC۔ AD equal to, from third۔ یَتَتھ لیکھو أسۍ AD equal to BC۔ یہِ AD تہٕ BC ہسا چھُ پانہٕ ؤنۍ برابر۔ یہِ چھُ اَسہِ أکۍ یَتَتھ اِکویشن تھٲڈ، اَتھ لیکھو فرام تھٲڈ۔ فرام تھٲڈ منٛز کوٚر اَسہِ یہِ یوٗز۔ تھٲڈ کوٚر اَسہِ یَتَتھ یوٗز، اَسہِ لیوٚکھ AD equal to BC۔ بیٛاکھ چیٖز کیٛاہ چھُ یَتھ منٛز؟ اَکہِ یِم ڈایگنلٕز زٕ چھِ اَسہِ گِونَس منٛز اورَے دِتھ اَکہِ، کہِ ڈایگنلٕز ہسا چھِ equal, AC equal to BD۔ گوٚو AC equal to BD۔ یَتھ گوٚو لیکھُن گِوٕن۔ گوٚو آو اَسہِ یَتھ منٛز SSS۔ گوٚو باے SSS criteria, S cube سۭتۍ ہٮ۪کو أسۍ ؤنِتھ کہِ یِم زٕ ٹرٛینٛگلٕز ہسا چھِ پانہٕ ؤنۍ کانگرنٹ۔ گوٚو، therefore triangle ABD is congruent to triangle BAC۔ گوٚو باے SSS rule. Triple S۔ ییٚلہِ اَسہِ یِم ٹرٛینٛگلٕز پانہٕ ؤنۍ کانگرنٹ ہاے، وۄنۍ ہٮ۪کو أسۍ CPCT کہِ ذٔریعہٕ ہٲیِتھ۔ CPCT کہِ ذٔریعہٕ ہٮ۪کو أسۍ ؤنِتھ، یَتھ سایڈَس، چوٗنٛکہِ اَکہِ یہِ سایڈ، یہِ ڈایگنل BD، اَتھ چھُ اَپوزِٹ اینٛگل A، یَتھ AC یَس چھُ اَپوزِٹ اینٛگل B۔ یِم ڈایگنلٕز زٕ چھِ پانہٕ ؤنۍ، یِم زٕ سایڈ لینٛگتھٕ زٕ چھِ پانہٕ ؤنۍ برابر، أہٕنٛدۍ اَپوزِٹ اینٛگلٕز تہِ گٔے برابر۔ گوٚو تیٚلہِ چھُنہ اینٛگل A برابر اینٛگل B یَس؟ گوٚو أسۍ لیکھو therefore angle A equal to angle B۔ اَتھ گوٚو لیکھُن باے CPCT کہِ ذٔریعہٕ۔ گوٚو اینٛگل A تہٕ اینٛگل AB، یِم زٕ اینٛگل درٛاے اَسہِ پانہٕ ؤنۍ اِکوَل، مگر یہِ چھُنہٕ پَتہ کینٛہہ کہِ ایٖچ اینٛگل کیٛاہ چھُ، ایٖچ اینٛگل کیٛاہ چھُ۔ یہِ ہاونہٕ خٲطرٕ کہِ یِم زٕ اینٛگل ہسا چھِ، یِم اینٛگل زٕ چھِ پانہٕ ؤنۍ اِکوَل، تہٕ یہِ اینٛگل کوٗتاہ چھُ تہٕ یہِ اینٛگل کوٗتاہ چھُ۔ یَتَتھ کَرو أسۍ بیٚیہِ پَرلولوگرام یوٗز۔ پَرلولوگرامَس چھِ اَپوزِٹ سایڈٕس آسان parallel and equal, parallel and equal۔ اگر أسۍ وَنو کہِ یہِ BC تہٕ AD ہسا چھُ پانہٕ ؤنۍ پَرلل، یُس یہِ AB چھُ، یَتَتھ یِم اینٛگلز اَسہِ زٕ کٔڑۍ اِکوَل، أسۍ وَنو کہِ AB ہسا چھُ ٹرٛانسؤرسَل، AB چھُ ٹرٛانسؤرسَل۔ تیٚلہِ لیکھٕ بہٕ یِتھ پٲٹھۍ یَتَتھ، since ABCD is a parallelogram، ییٚلہِ یہِ پَرلولوگرام چھُ، therefore AD parallel BC، AD parallel AD ہسا چھُ پیرلل BC یَس۔ اَتھ منٛز کیٛاہ چھُ؟ اَتھ منٛز چھُ AB is transversal. AB is transversal. ییٚلہِ AB چھُ ٹرانسؤرسل، تیٚلہِ کیٛاہ چھِ أسۍ وَنان؟ تیٚلہِ یِم کو انٹیریَر اینگلز یا angles on the same sides of transversal، تِم چھِ آسان سپلیمنٹری۔ That means 180۔ گوٚو کہِ کو انٹیریَر اینگل چھُ یَتھ اینگل A تہٕ اینگل B یَتھ ٹرانسؤرسلس أکی سایڈ، گوٚو angle A plus angle B equal to 180 degree، 180 degree. چوٗنٛکہِ یَتھ گوٚو لیکھُن کو انٹیریَر اینگلز۔ مگر پٮ۪ٹھ کَنہِ چھُ اَسہِ یہِ یَتَتھ وٕچھمُت کہِ اینگل A تہٕ اینگل B چھُ برابر، یَتھ تھٲیتو ناو فورتھ۔ أسۍ کَرون 4 یَتَتھ یوٗز کہِ بہٕ لیکھٕ یِتھ پٲٹھۍ، angle A plus angle A تہٕ اینگل B چھُ پانہٕ ؤنۍ برابر، گوٚو اینگل B بدلہٕ لیکھٕ بہٕ angle A equal to 180 degree. Angle A plus angle A گوٚو twice angle A equal to 180 degree. Or angle A گوٚو تیٚلہِ برابر 180 ڈِوایڈِڈ باے گوٚوُس یہِ 2، that is 90 degree. گوٚو اینگل A درٛاو اَسہِ کَتھ برابر؟ 90 ڈگریٖز۔ تیٚلہِ ہٮ۪کو نہٕ أسۍ لیکھِتھ اینگل A ییٚلہِ اَسہِ درٛاو 90س برابر، أسۍ لیکھو also angle B equal to 90 degree، angle B equal to 90 degree.